علیکم۔ ییٚتٮ۪ن چھُ محمد مقبول لون صٲب کاکا پورہ روزان۔ یِمن سۭتۍ کرو أسۍ یہِ کتھ کہِ زٔمیٖندار باین چھا سرکار مدد کران، یِتھ کٔنۍ سرکار دپان أسۍ چھِ زٔمیٖندارن کٲفی مدد کران۔ مقبول صٲب، کیٛاہ کیٛاہ چھُو تۄہہِ سرکار مدد کران؟ سرکارن دِتۍ رۄپیَس 2000 رۄپیہِ ترٛاوان بینکَس۔ اچھا۔ اَدٕ کیٛاہ؟ تِم چھِ کھادِ خٲطرٕ یا زٔمیٖندٲری خٲطرٕ۔ اچھا۔ اَدٕ کیٛاہ؟ بیٚیہِ چھُ زٔمیٖندارن بیول لگان زٔمیٖندٲری خٲطرٕ۔ بیول ویول چھِنہٕ دِوان کینٛہہ۔ اچھا۔ نہ، بیول چھِنہٕ دِوان کینٛہہ۔ سُہ بیول ویول چھِنہٕ دِوان کینٛہہ۔ نہ، نہ۔ کٕہٕنۍ تہِ قٕسٕم نہٕ بیول دِوان تۄہہِ؟ بیول ویول نہٕ دِوان کینٛہہ۔ تیٚلہِ کَمَن دِوان یِم؟ خبر تہِ چھَنہٕ اَسہِ پَتہ، مےٚ چھُنہٕ زانٛہہ روٚٹمُتُے، بہٕ وَنہٕ یہِ پَنٕنۍ کَتھ۔ ییٚمہِ دان بیول بغٲر چھُنہ بیٚیہِ تہِ؟ ورٲے کانٛہہ تہِ بیول چھُنہٕ اَسہِ روٚٹمُت سرکارَس۔ گوٚو تیٚلہِ چھِ یِم دعوے یوت کران۔ أسۍ چھِ دعوے یوت کران۔ اچھا، بیٚیہِ کَم کَم مُشکِلات یِوان تۄہہِ یَتھ زٔمیٖندٲری منٛز؟ زٔمیٖندٲری منٛز چھِ مُشکِلات اَسہِ کینٛہہ، البتہ چھِ پاورٕچ روزان پرٛابلِم یا آبٕچ روزان اَتھ منٛز پرٛابلِم۔ اچھا، آبٕچ پرٛابلِم۔ اہن حظ، یہِ چھِ روزان اَسہِ۔ بیٚیہِ کٔروٕ تۄہہِ یُہُس پانَے زٔمیٖندٲری، اَتھ منٛز کۭژاہ خوشی تۄہہِ؟ اَتھ منٛز سٮ۪ٹھاہ خۄش أسۍ، کیٛازِ بیکار ٲسۍ سٲری گژھان۔ کٲشُر نوجوان اوس بیرِ پھیران۔ اچھا۔ مہربٲنی کٔرِتھ کٔرٕن پانَے کٲم۔ تھٔج کُلۍ تہِ گٔیَس آیہِ، زٔمیٖن ڈوٗرِس پٮ۪ٹھ تہِ ووت۔ اچھا۔ ہُتھ پٲٹھۍ ٲس بِہٲرۍ پٮ۪وان اَنٕنۍ، تِمن پونٛسہٕ دِنۍ، مگر یَتھ منٛز آو زیادٕ فٲیدٕ کہِ پننہِ اَتھٕ آیہِ تھل کرنہٕ، پننہِ اَتھٕ کٔرٕن محنت۔ اچھا، پتھ کالہِ ٲسۍ زٔمیٖندار پانَے کران مدد، پنُن مدد ٲسۍ پانہٕ ؤنۍ کران، اکھ أکِس ٲسۍ پلزٕنۍ گژھان۔ تہٕ پتہٕ مٔشرٲو اَسہِ کٲشرٮ۪و یہِ زٔمیٖندٲری، دانہِ تہِ لوٚن اوترٕ کٲشرٮ۪و پانَے، آز تھل تہِ کٔرٕکھ پانَے۔ اَتھ بارس منٛز کیٛاہ وَنان تُہۍ؟ اَتھ بارس منٛز چھِ سٮ۪ٹھاہ خۄش قسمتی کہِ پانہٕ اگرے زٔمیٖندار پننِس زٔمیٖنس پٮ۪ٹھ واتہِ۔ فٲیدٕ چھُس یہِ، یَتھ منٛز چھُ فٲیدٕ یُتُے یوت کہِ برونٛہہ أسۍ ٲسۍ نیران، مثال، گرس منٛز ٲسۍ بٲژ 10، درٛایے کھہَس پٮ۪ٹھ۔ اَتے اوس نہٕ، مثال، مٔزوٗرس تہِ پٮ۪وان پونٛسہٕ دیُن کِہیٖنۍ۔ وۄنۍ، مثال، مٔزوٗرسٕے یوت پٮ۪ٹھ تھوٚو، تِکیٛازِ زٔمیٖندٲری سانہِ چھِ گاٹے یوت۔ یا زٔمیٖندٲری سانہِ چھِ گاٹے یوت، چھِنہٕ اَسہِ برابری کینٛہہ۔ آ، البتہ یِمے پونٛسہٕ چھِس بچان، یِم مٔزوٗرن دی، یِم پونٛسہٕ چھِس بچان۔ اگر پانہٕ زٔمیٖندار بٲے زٔمیٖن کٲم کرِ، یِم رۄپیہِ 10، اگر پانہٕ ؤنی مٔزوٗرۍ گژھن، رۄپیہِ 10 بچن، پانسٕے گژھن خرٕچ، کٔشیٖرِ منٛز گژھن خرٕچ۔ یُس اگر غٲر ریاستی مٔزوٗرۍ یِوان چھِ، تِم چھِ نٮ۪بر تِم رۄپیہِ 10 گژھان۔ تہٕ اَتھ بارس منٛز کیٛاہ وَنان تُہۍ؟ یہِ چھِ حقیٖقتٕے۔ کِتھ پٲٹھۍ وۄنۍ اگرے بِہٲرٮ۪ن ہُنٛد، سُہ چھُ ہٮ۪وان رۄپیَس 400۔ کٲشُر چھُ دَپان، "مےٚ دِیِو سا 500۔" اچھا۔ یِہوٚے چھُ گژھان ییٚتہِ پرٛابلِم، باقٕے چھُنہٕ کینٛہہ۔ وۄنۍ گوٚو البتہ اگرے کٲشُر مٔزوٗر رۄپیہِ 10 زینہِ ہا، پنٛنِسٕے مُلکَس واتہِ ہا فٲیدٕ۔ تُہٕنٛز کیٛاہ تِمَن جوانَن اپیٖل، یِم، مطلب، زٔمیٖندٲری کران مگر کران چھِنہٕ کینٛہہ، اگر تِم پانَے کرن، تِمَن واتہِ فٲیدٕ، روزگار زینن نہ تِم ییٚمہِ سۭتۍ؟ ییٚمہِ سۭتۍ زینن تِم روزگار، کیٛازِ یہِ چھُ کامہِ رٮ۪تھ آسان، کامہِ سیٖزن چھُ آسان، ؤریَس منٛز چھِ یِم آسان رٮ۪تھ زٕ۔ اکھ گوٚو اکھ یہِ مٔیُک رٮ۪تھ، بیٚیہِ چھُ آسان پتہٕ ستمبر، اکتوبر۔ ستمبر، اکتوبر۔ یہِ چھِ آسان کامہِ زٕ رٮ۪تھ۔ اگرے زٔمیٖندار پانہٕ کرِ، یِم رۄپیہِ 10 کیٛازِ دِمو بیٚیِس؟ پننِسٕے گامس منٛز گژھن یا پننُے مٔزوٗر بٲے۔ روزگار میلہِ۔ روزگار میلہِ۔ دوستو، تُہۍ چھِو وٕچھان، مقبول صٲب چھِ وَنان، اگر پَنُن جوان اَسہِ پانَے زٔمیٖندٲری کَرِ، رۄپیہِ 10 زینہِ، پانسٕے لَگنَس ضوٚرَتھ، تہٕ أسۍ کیٛازِ تھاوو بِہٲرِس بنٛگٲلِس پٮ۪ٹھ یا بیٚیہِ کٲنٛسہِ؟ اگر کٔشیٖرِ ہُنٛد کانٛہہ تہِ زٔمیٖندار بوے آسہِ، پَتہٕ کَرِ پانہٕ کٲم، پانَے زینہِ رۄپیہِ 10، پانسٕے لَگنَس بکارَن۔ تہٕ بیٚیہِ روزگارٕکۍ مسٲیِل چھِ یَتھ منٛز تہِ۔ یَتھ چھُ گوٚمُت اَکھ چیٖز۔ اگرے وۄنۍ نیٚبرِم بنٛگٲلۍ یا بِہٲرۍ آسہِ کامہِ، سُہ آسہِ صُبحَس ڈوٗرِس منٛز، شامَس آسنَس پونٛسہٕ اَتھَس کٮ۪تھ۔ یَتھ چھُ گوٚمُت پونٛسہٕ دِیَس یہِ زٔمیٖندار اَتھَس کٮ۪تھ۔ اچھا۔ اگرے کٲشُر گژھان چھُ کٲنٛسہِ کامہِ ییٚتہِ، تٔمِس چھِ وَنان، "ہے، زَن چھُے بیٚیہِ چھُ"، تٔمِس چھُنہٕ سہل بہل پرٛژھان پَتہٕ یہِ مٔزوٗرِ پونٛسہٕ دِوان سہل بہل کِہیٖنۍ۔ تَوَے چھُ گژھان ییٚتہِ اَکھ أکِس گژھان مانان گژھُن کِہیٖنۍ۔ دوستو، تُہۍ چھِو وٕچھان، مقبول صٲبَن ؤنۍ اَکھ اَہَم کَتھ، ییٚمہِ ساتہٕ پَتہٕ یہِ کٲشُر بوے گژھان چھُ وٕگراے، "مےٚ دِ سا پونٛسہٕ، یۄس مےٚ زٔمیٖندٲری کٔر، تھل کٔر"، تہٕ تَتہِ چھِس وَنان، "ہے، ژےٚ چھے بیٚچھمُت، ژٕ کَتھ چھُکھ وٕگراے یِوان؟" تَوَے نہ سا چھِنہٕ کٲشِرۍ یِم مانان زٔمیٖندٲری کرنہِ ییٚتہِ کِہیٖنۍ۔ تہٕ یہِ چھِ اَکھ لمحہ فِکری اَکھ، تہٕ یہِ چھِ افسوسٕچ کَتھ۔ چھِنہٕ أمِس وقتَس پٮ۪ٹھ دِوان پونٛسہٕ کِہیٖنۍ۔ آ، پونٛسہٕ چھِس نہٕ وقتَس پٮ۪ٹھ دِوان کِہیٖنۍ۔ یہِ چھِ بَڑٕ افسوسٕچ کَتھ یہِ۔ ییٚمہِ ساتہٕ کٲشُر بوے زٔمیٖندٲری پانہٕ کَرِ، مٔزوٗرۍ گژھِ، پَتہٕ چھِس دَپان، "ژےٚ چھےٚ بیٚچھمُت، ژٕ چھُکھ وٕگراے یِوان۔" تہٕ ییٚمہِ ساتہٕ بنٛگٲلۍ بِہٲری صُبحن یی کامہِ، شامن گٔے پونٛسہٕ اَتھس کٮ۪تھ۔ چلو، یہِ کَتھ تہِ واتناوو أسۍ لوٗکن تام، اِنشاء اللہ تعالیٰ۔ تِم تہِ کَرن اَتھ پٮ۪ٹھ غور خوض کہِ آیندٕ آسن تِم خیال تھاوان، یُس تہِ کٲشُر بوے آسہِ یِمن کامہِ یِوان، أمِس آسن تِم سۭتۍ سۭتۍ نقد دِوان پونٛسہٕ۔ مقبول صٲب، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُتوٕ پَنُن قۭمتی ٹایم اَسہِ۔ خدا حافظ۔